ایام عزاداری ابا عبداللہ الحسین علیہ السلام چھِ۔ یِمن ایامن منٛز أسۍ امام حسین علیہ السلام سُنٛد مقصد، تہنٛدِ قیامُک ہدف اور کربلا برپا گژھنہٕ اور یہِ نہضت، یہِ تحریک وجوٗدس منٛز یِنس پٮ۪ٹھ بحث چھِ کران۔ أتھۍ سۭتۍ سۭتۍ ماتمدٲری کران، مرثی پران، واز خوٲنی کران، جلوس عزا کڑان، کرٛہِنۍ پرچم جایہِ جایہِ لاگان اور تمہِ ساتُک سُہ غم، تمہِ ساتُک سُہ ماحول زِندٕ کران، ییٚمہِ ساتہٕ امام حسین علیہ السلام اسلامس آبیٲری کرنہٕ خٲطرٕ، ییٚمہِ ساتہٕ امام حسین علیہ السلام کلمہ لا الہٕچ سربلندی خٲطرٕ، ییٚمہِ ساتہٕ امام حسین علیہ السلام حقس تہٕ بٲطلس درمیان پانہٕ ؤنۍ تمیٖز کرنہٕ خٲطرٕ پننہِ گرِ درٛاو، اہل و عیال کوٚرُن سۭتۍ اور ہر کُنہِ قٕسمٕچ قۄربٲنی دِژ۔ چونکہ یُس زن موضوع چھُ آمُت دِنہٕ، یزیدی فکرِ ہٕنٛز علامت اور زمانُک یزید کُس چھُ۔ مفصل روشنی ہٮ۪کو نہٕ اَتھ پٮ۪ٹھ ترٲوِتھ کِہیٖنۍ، تِکیٛازِ وقت تہِ گوٚو ژیر۔ اور اتھ گژھِ انسان آسُن تھوڑا تازٕ تہِ۔ الحمدللہ، تۄہہِ کوٚروٕ جزا فزا تہِ کوٚروٕ تۄہہِ، جلوٗس تہِ کوٚروٕ تۄہہِ، یہِ چھُ اَمیُک لٲزمٕے۔ بہٕ ییٖژاہ کوٗشِش ہٮ۪کہٕ کٔرِتھ تۄہہِ برونٛہہ کَنہِ بیان کرنَس، سُہ کرٕ بہٕ بیان۔ انشاءاللہ بیٚیہِ کُنہِ ساتہٕ میلہِ موقعہٕ، تَمہِ ساتہٕ ترٛاوو مفصل روشنی اَتھ مسلس پٮ۪ٹھ۔ اور کوٗشِش کرٕ بہٕ، چوٗنٛکہِ تُہۍ ٲسِو تھٔکمٕتی، بہرحال کوٗشِش کرٕ بہٕ جلدی مۄکلاونَس، تُہۍ تہِ روٗزِو تازٕ۔ یُس زن یتھ عزا خانس منٛز، یتھ مجلس منٛز أسۍ بحث چھِ کران، حسینیت یا یزیدیت۔ در حقیقت چھِنہٕ أسۍ کران دۄن نفرن ہٕنٛز کتھ کینٛہہ، در حقیقت چھِنہٕ أسۍ کران دۄن گرن ہٕنٛز کتھ کینٛہہ، أسۍ چھِنہٕ دۄن گروپن ہٕنٛز کتھ کران کینٛہہ۔ کیازِ امام حسین علیہ الصلوۃ والسلامس ییٚمہِ ساتہٕ گۄڈٕنیتھ آو وننہٕ ولید سٕنٛدِس دربارس منٛز کہ اے حسین، یزید چھُ یژھان ژٕ گژھکھ تٔمِس بیعت کرُن، یزید چھُ یژھان ژٕ گژھکھ پنُن امیر المومنین یزیدس مانُن، یزید چھُ یژھان ژٕ گژھکھ أزکہِ پٮ۪ٹھ یزید سٕنٛز اطاعت کرٕنۍ۔ امام حسین علیہ الصلوۃ والسلام چھُ تٔتی یہِ لکیٖر کھینچان کہ مثلی لا یبایع مثلی۔ یعنی ییٚمہِ ساتہٕ تہِ یزیدی فکر دُنیاہس پٮ۪ٹھ، عالم اسلامس پٮ۪ٹھ، عالم اسلام کِس سرزمینس پٮ۪ٹھ پنٕنۍ حکوٗمت یژھِ قٲیِم کرٕنۍ، تمہِ ساتہٕ وۄتھِ حسینس ہیوٗ نفر، یُس زن صدائے احتجاج بلند کرِ۔ گوٚو، یہِ چھُنہٕ کانٛہہ نفر کینٛہہ، یہِ چھُنہٕ کانٛہہ گروپ کینٛہہ، یہِ چھُ اکھ مکتب، یُس زن أکِس تحریٖکس، أکِس بٲطِل تحریٖکس خلاف چھُ۔ أسۍ اگر وٕنکیٚنس جایہِ جایہِ، پرٛٮ۪تھ محلس منٛز، سڑکن پٮ۪ٹھ، ہر گلی کوچس منٛز یہِ احتجاج کران چھِ، اگر أسۍ پننیو تقریرو سۭتۍ، پننیو مجلسو سۭتۍ، پننیو مرثیو سۭتۍ، پننیو نوحو سۭتۍ امہِ چیٖزُک اظہار کران چھِ، گوٚو، أسۍ چھِ دُنیاہَس یہِ ثٲبِت دِوان کٔرِتھ کہِ ظُلُم تہٕ زبردستی، فتنہٕ تہٕ فساد چھِنہٕ أسۍ برداشت۔ امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ درٛاو محمد بن حنفیَس، کیازِ امامس کوٚر واریاہو اکہِ حساب نصیحت، کیازِ یہِ امام وٕچھان اوس پننہِ امامت سۭتۍ، یُس افق امامس برونٛہہ کنہِ روشن اوس، عام افراد ٲسۍ نہٕ تتھ افقس ہٮ۪کان وٕچھِتھ کینٛہہ۔ اکھ صلوات پٔرِو گۄڈٕ محمد۔ اللهم صل على محمد وآل محمد۔ واریاہو کٔر نصیحت امام حسین علیہ السلامس، مہ نیر، اورٕ چھُ خطرٕ، مہ نیر، اورٕ چھُ حکوٗمت، مہ نیر، اورٕ چھُ سپر پاور، مہ نیر، اورٕ چھُ لُکن ہٕنٛز کثرت۔ امامن ووٚن، لم أخرج أشرا ولا بطرا ولا مفسدا ولا ظالما۔ نہ چھُ مےٚ فساد پھٲلاوُن، نہ چھُ مےٚ کٲنٛسہِ پٮ۪ٹھ ظُلُم کرُن، نہ چھُ مےٚ بغاوت کرٕنۍ، بلکہِ کیٛاہ چھُ؟ وإنما خرجت لطلب الإصلاح في أمة جدي۔ أتی چھُ امام حسین علیہ الصلوۃ والسلام اکھ یہِ امتیاز دِوان مدیٖنس منٛزٕے کہِ مےٚ چھُ ظُلمس خلاف نیرُن، ظُلُم پھٲلاونہِ نہٕ کینٛہہ۔ مےٚ چھُ فساد ختم کرنہِ خٲطرٕ گژھُن، فساد پھٲلاونہِ نہٕ کینٛہہ۔ مےٚ چھُ بغاوت ختم کرٕنۍ، بغاوت کرنہٕ خٲطرٕ نہٕ کینٛہہ۔ مےٚ چھِ اصلاح کرٕنۍ۔ إنما خرجت لطلب الإصلاح في أمة جدي۔ میٲنِس جد سٕنٛدِس اُمتس منٛز یُس فتنہٕ و فساد آو وٕنکیٚنس تُلنہٕ، یُس زن ظُلم آو وٕنکیٚنس، ظُلمُک رٮ۪واج آو بڑاونہٕ، مےٚ چھُ یہِ ظُلم ژھٕنُن ختم کٔرِتھ، مےٚ چھُ یہِ فتنہٕ و فساد ژھٕنُن ختم کٔرِتھ۔ اور مےٚ چھِ اصلاح کرٕنۍ۔ اصلاح چھُ انسان تتٮ۪ن کران، ییٚتٮ۪ن زن کُنہِ چیٖزس خرٲبی آسہِ گٔمٕژ۔ گوٚو، امام حسین علیہ الصلوۃ والسلام چھُ اَسہِ چیمپِیَن دِوان مُسلمانن، اے مُسلمانو، یُس دیٖن پیغمبرن اوٚن، سُہ دیٖن نہ چھُنہٕ وۄنۍ یہِ دیٖن کینٛہہ۔ اتھ دیٖنس چھِ اصلاح کرٕنۍ، اتھ دیٖنس چھِ تعمیٖر کرٕنۍ۔ یہِ دیٖن چھُ شہرُن۔ أريد أن آمر بالمعروف وأنهى عن المنكر۔ گوٚو، امیُک مطلب گوٚو، امر بالمعروف تہٕ نہی عن المنکر اوس نہٕ گژھان۔ امام حسین علیہ الصلوۃ والسلام امہِ موٗجوٗب وَنان، مےٚ چھُ امر بالمعروف تہٕ نہی عن المنکر کرُن، نیکین ہُنٛد حُکم دیُن۔ تَمہِ ساتہٕ اوس اُلٹہٕ گژھان۔ خلیفۃ المسلمین اوس شراب چٮ۪وان، خلیفۃ المسلمین اوس تِم کامہِ کران یِمن اسلامس منٛز کٕہٕنۍ تہِ گُنجٲیش چھنہٕ۔ لہذا امام حسین علیہ الصلوۃ والسلام پنُن یہِ مقصد اتھ یزیدی فکرِ، اتھ یزیدی مکتبس، اتھ یزیدی تحریکس خلاف بیان کران کران ونان، إن هؤلاء قد لزموا طاعة الشيطان۔ یۄس یہِ یزیدی فکر چھِ یژھان مُسلمانن پٮ۪ٹھ حٲکِم گژھٕنۍ، یِمن ہٕنٛز ساروی کھۄتہٕ بٔڑ تہٕ بُنیٲدی پرابلم چھِ، یِم چھِ یژھان شیطان سٕنٛز اطاعت کرٕنۍ۔ قد لزموا، یعنی یِمو چھُ فٲصلہٕ کوٚرمُت۔ کیازِ ییٚمہِ ساتہٕ یزید سٕنٛدِس دربارس منٛز اہلِ حرم أنِتھ اسیٖر کٔرِتھ، تَمہِ ساتہٕ کوٚر یزیدن شعر اکھ۔ یہِ اوس اکھ پری پلینڈ، یہِ اوس اکھ جریان اکھ، یہِ اوس اکھ سۄ حرکت اکھ، یۄس زن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ لا الہ الا اللہ تفلحوا پٮ۪ٹھ شروع گٔے۔ سۄ حرکت یۄس زن امام حسین علیہ الصلوۃ والسلامن ہمیشہٕ خٲطرٕ ضرب لگٲو۔ یتھ منٛز یزید ونان، ییٚمہِ ساتہٕ اہلِ حرم دربارس منٛز ٲسۍ، جناب زینب کبریٰ سلام اللہ علیہا، امام سجاد علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ دربارس منٛز ٲسۍ، اور یزید ونان، دپان، بنی ہاشمن سا گِنٛز یہِ گیم اکھ، یہِ اسلام اوس نہٕ کِہیٖنۍ۔ لعبت بني هاشم بالملك فلا خبر جاء ولا وحي نزل۔ لعبت بنی ہاشم بالملک، یِمو ہسا گِنٛد گیم اکھ یتھ مملکتس سۭتۍ، یہِ کُرسی حٲصِل کرنہٕ خٲطرٕ۔ فلا خبر جاء، کٕہٕنۍ تہِ وحی، ولا وحی نزل، کٕہٕنۍ تہِ خبرا آیہِ نہٕ آسمان پٮ۪ٹھ کِہیٖنۍ، جبرائیل امین آو نہٕ کِہیٖنۍ، قرآن آو نہٕ کِہیٖنۍ، ولا وحی نزل، اور نہ گٔے کانٛہہ وحی نٲزِل۔ لہذا یہِ چھُنہٕ کانٛہہ حٲدثہٕ کینٛہہ، أسۍ وَنو أسۍ یہِ کہِ نسا ہنٛگتہٕ منٛگہٕ درٛاو امام حسین علیہ السلام گرِ، یزیدس آو ہنٛگتہٕ منٛگہٕ اکھ خیالا، وَلہٕ امام حسینس تہِ یہِ تہِ کرناوون پننِس اطاعتس پٮ۪ٹھ مجبوٗر۔ نہ، یہِ ٲس اکھ فکر یۄس زن ابو سفیان پٮ۪ٹھ چلان ٲس، یۄس زن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ گۄڈٕنِکہِ اعلانِ نبوت پٮ۪ٹھ شروع گٔے، مخالفت شروع گٔے، یہِ ٲس سۄے فکر پکان، سۄے فکر پروان۔ لہذا امام حسین علیہ الصلوۃ والسلام فرماوان، دپان، ان هؤلاء قد لزموا طاعة الشیطان، یِمو چھُ قسم کھیوٚمُت، یِمو چھُ فٲصلہٕ کوٚرمُت کہِ اَسہِ چھِ شیطان سٕنٛز اطاعت کرٕنۍ۔ وترکوا طاعة الرحمن، یُس زن رحمان چھُ، پروردگار عالم چھُ، ییٚمِس یتھ دُنیاہس منٛز سوٗزۍ، ییٚمۍ اَسہِ یہِ اختیار دیُت، ییٚمۍ اَسہِ یہِ نعمژٕ دِژ، أمِس پروردگار عالمینس نِش لوٗکھ دوٗر کرٕنۍ۔ لہذا ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام پننہِ اَمہِ نیرنُک مقصد بیان کران چھِ، دپان چھِ، اکل الحدود، یِم زن حدوٗدِ الٰہی ٲسۍ، یِم زن پروردگار عالمینن پنٕنۍ احکام ٲسۍ سوٗزمٕتۍ، تِم احکام ژھٕنۍ یِمو معطل کٔرِتھ۔ تِم احکام تھٲے یِمو تھوٚد تُلِتھ، تِمن احکامن آیہِ بین لگاونہٕ۔ حرام خدا آو حلال قرار دِنہٕ، حلال خدا آو حرام قرار دِنہٕ۔ اکل الحدود و اظہر الفساد، فتنہٕ و فسادس دیُتُکھ ہوا۔ جایہِ جایہِ لوگُکھ فتنہٕ و فساد تُلُن، جایہِ جایہِ لٲگِکھ فتنہٕ تُلٕنۍ۔ أکِس مُسلمانس، أکِس مومنس، تٔمِس چھُنہٕ سکوٗن تہٕ اطمینان حٲصِل کِہیٖنۍ۔ بیٚیہِ کیٛاہ وَنان امام حسین علیہ الصلوۃ والسلام؟ واستأثروا بالفیء۔ یُس زن یہِ یزیدی کارخان چھُ، أمۍ یزیدی کارخانن یُس زن بیت المال مُسلمانن ہُنٛد حق اوس، یُس زن بیت المال ییٚمہِ معاشرُک، ییٚمہِ سوسایٹی ہُنٛد حق اوس، ییٚمہِ بیت المال سۭتۍ اسلامس آبیٲری ٲس کرٕنۍ، تتھ کوٚر یِمو لوٗٹھ مار، تتھ بنٲے یِمو بنگلہٕ، تتھ ہیٚتۍ یِمو باغ، تتھ ہیٚتۍ یِمو زٔمیٖن، تتھ لٔگۍ یِم عیش و عشرت کرنہِ۔ استأثروا بالفیء، لوٗٹھ مال کوٚرُکھ۔ وأحلوا حرام الله وحرموا حلاله۔ حلال خدا کوٚرُکھ حرام اور حرام خدا کوٚرُکھ حلال۔ وأنا أحق ممن غير۔ اور اتھ حالتس منٛز کہِ ییٚمہِ ساتن یِمو یِم حالات پٲدٕ کٔرۍ، ییٚمہِ ساتن دیٖنِ خدا تھوٚوُکھ تھوٚد تُلِتھ، ییٚمہِ ساتن فتنہٕ و فساد کوٚرُکھ یتھ منٛز معاشرس منٛز رٲیِج، ییٚمہِ ساتن ظُلم کوٚرُکھ، ییٚمہِ ساتن زبردستی کٔرٕکھ، ییٚمہِ ساتن انصافٕچ کتھ کرن وٲلِس پٮ۪ٹھ چیٖر دِتُکھ، ییٚمہِ ساتن صدایہِ احتجاج بُلند کرن وٲلۍ سٕنٛز زبان نِیَکھ ژٔٹِتھ۔ امام حسین علیہ الصلوۃ والسلام ونان، اتٮ۪ن چھُ ساروٕے کھۄتہٕ بوٚڑ فرض مےٚ، وأنا أحق، معصوم آسنہٕ اعتبار، لُکن ہُنٛد ہادی آسنہٕ اعتبار، رسول سُنٛد جانشین آسنہٕ اعتبار، اتٮ۪ن چھُ میون فرض کہِ بہٕ کرٕ صدایہِ احتجاج بُلند۔ اتٮ۪ن چھُ میون فرض کہِ اتھ ظُلمس تہٕ زبردستی خلاف تُلہٕ بہٕ آواز۔ اتٮ۪ن چھُ میون فرض کہِ یہِ مکتب، یہِ جریان، یہِ تحریک، یہِ ژھٕنن بہٕ اسلام منٛز ہمیشہٕ ہمیشہٕ خٲطرٕ ختم کٔرِتھ۔ اکھ صلوات کٔرِو بر محمد۔ اللهم صل على محمد وآل محمد۔ لہذا امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کربلا درٛاو، واریاہو افرادو کوٚر امامس منع تہِ۔ نہ حظ، ژےٚ پَزی نہٕ نیرُن کِہیٖنۍ، خطرٕ چھُے۔ وٕنکیٚنَس تہِ اگر تُہۍ وٕچھِو، اگر کُنہِ جایہِ بالفرض کانٛہہ اِنسان وٕچھان چھُ کُنہِ جایہِ چھُ غلط گژھان، سُہ چھُ صداے احتجاج بُلند کران، گۄڈٕ چھِ تٔمِس پننی گرِکۍ وَنان، "نسا آواز مہٕ تُل کِہیٖنۍ، وۄنۍ کَتہِ چھُکھ ژٕے؟ ژٕے لَگَکھ وۄنۍ سارنٕے بَلاے، ژٕے لَگَکھ وۄنۍ سارنٕے بٕتھِ۔" نہ، امام حسین علیہ الصلوۃ والسلام دیُت پننہِ اَمہِ سیٖرت سۭتۍ، پننہِ اَمہِ قدمہٕ سۭتۍ ہٲوِتھ کِنہٕ اگر ژٕ یژھان، اگر ژٕ وٕچھان چھُکھ نہ کُنہِ جایہِ چھِ زیادتی گژھان، اگر ژٕ یژھان چھُکھ کُنہِ جایہِ چھُ ظُلُم گژھان، اگر ژٕ یژھان چھُکھ کُنہِ جایہِ چھُ مُنکرس یِوان معروف بناونہٕ، معروفس یِوان مُنکر بناونہٕ، پٔزِس یِوان اَپُز بناونہٕ اور اَپزِس یِوان پوٚز بناونہٕ، تَتٮ۪ن چھِ ژےٚ ذِمہٕ دٲری، ژٕ کَرَکھ صداے احتجاج بُلند۔ کیازِ اِنسان چھُ اَمے خٲطرٕ آمُت۔ مَرُن چھُ اِنسان، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس۔ چاہے سُہ نبی ٲسۍتن، چاہے سُہ امام ٲسۍتن، چاہے سُہ عٲلمِ دیٖن ٲسۍتن، چاہے سُہ مرجع ٲسۍتن، چاہے سُہ اصل ٲسۍتن، چاہے سُہ خراب ٲسۍتن، چاہے مُسلمان ٲسۍتن، چاہے غیر مُسلمان ٲسۍتن، یَتھ دُنیاہَس منٛز چھُنہٕ زِندٕ روزُن کٲنٛسے۔ یَتھ دُنیاہَس منٛز چھُنہٕ کٲنٛسے زِندٕ روزُن۔ اوترٕ یُس زن ایرانس منٛز حملہٕ گوٚو، یُس زن میجر جنرل فدوی سپاہ پاسداران نوٚو چیف بنوو، تٔمِس پرٛژھُکھ، دوٚپُس، یُس زن یِم بٔڑۍ بٔڑۍ کمانڈر چھِ، تِم کٔرِکھ سٲری شہیٖد، تہٕ ژٕ کیٛاہ چھُکھ، چون تاثُر کیٛاہ چھُ؟ کیٛازِ دُشمنن اوس بہرحال پننہِ جایہِ، دوستن دُشمنن سارنٕے اوس یہِ کہِ یہِ گژھِ، ایران گژھِ فِلحال واریاہس کالس خٲطرٕ اَنٛد ہٮ۪تھ بنٛد۔ ایران گژھِ بِہِتھ۔ میجر جنرل فدوی وَنان، دَپان چھُکھ، یِم کمانڈر شہیٖد گٔے، اگر یِم گرِ بسترس پٮ۪ٹھ مرہن، سُہ اوس افسوس۔ 45 ؤرین، 46 ؤرین، 47 ؤرین انقلاب پتہٕ، انقلاب برونٛٹھ تہِ ٲسۍ یِم کٲم کران، انقلاب پتہٕ ییٖژ فداکٲری کٔرٕکھ، انقلاب پتہٕ ییٖژاہ سختی تُلِتھ، انقلاب پتہٕ ییٖژاہ جدوجہد کٔرِتھ، اگر یہِ کمانڈر، اگر یہِ ییٖژ جدوجہد کرن وول، اگر یہِ مُجٲہِد وٕنکیٚنس پننہِ طبیعی موت سۭتۍ مرِ، یہِ چھُ أمِس خٲطرٕ ظُلُم۔ شہادت چھُ یِہُنٛد حق۔ البتہ سون فرض چھُ وٕنکیٚنس، یِم زن وٕنکیٚنس یتھ دُنیاہس منٛز یِمن پتہٕ زِندٕ روٗدۍ، سون فرض چھُ دُشمنس ہٮ۪مو أسۍ یِہُنٛد انتقام۔ لہذا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام فرماوان، اگر ژٕ امر بالمعروف کرکھ، اگر ژٕ نہی عن المنکر کرکھ، نہ گژھی ژےٚ موتس تاخیر، نہ گژھی ژےٚ موتس تاجیل، یعنی نہ یی موت ژےٚ نزدیٖک، نہ گژھی موت ژےٚ پتھ۔ امر بالمعروف تہٕ نہی عن المنکر سۭتۍ چھُنہٕ موت نزدیٖک یا دوٗر گژھان کینٛہہ۔ تَتھ چھِ پنٕنۍ پنٕنۍ عوامل، مگر چون فرض چھُ، ییٚتٮ۪ن ژےٚ باسے اَتٮ۪ن چھُ غلط گژھان، اَتٮ۪ن چھِ ژےٚ صداے احتجاج بُلند تُلٕنۍ۔ اگر ژےٚ باسان چھُے امام حسین علیہ الصلوۃ والسلام سُنٛد پیروکار چھُکھ، اگر ژٕ مُسلمان چھُکھ، اگر ژٕ مومن چھُکھ، ییٚمہِ ساتہٕ ژےٚ باسان چھُے کہِ یزیدی فکرِ ہٕنٛدۍ یِم زن علامات چھِ، تِم لٲگِن ظٲہِر گژھٕنۍ، تَتٮ۪ن چھِ ژےٚ صداے احتجاج بُلند کرُن۔ امام حسین علیہ الصلوۃ والسلام دِژ قربٲنی، کربلا گوٚو برپا۔ ونن وٲلۍ چھِ ونان، مثال کے طور پر، امام حسین علیہ السلام سُے یوت اوسا یہِ فرض؟ کیٛاہ امام سجاد علیہ السلام سٕنٛدِس دورس منٛز ٲسۍ نا یِم پانس خلیفۃ المسلمین ٲسۍ ونان، تِم ٲسۍ نا شراب چٮ۪وان؟ تِمو منٛز آے أڑۍ نمازِ صبح بجایہِ دۄیہِ رکعتو بجایہِ ژور رکعت تہِ ٲسۍ پران۔ تِم ٲسۍ نا غلط کران، تِم ٲسۍ نا ظُلم کران؟ حجاج ابن یوسفن آے لچھِ ووٚد نفر مور بے گۄناہ۔ تَمہِ ساتہٕ کیٛازِ کوٚر نہٕ ائمہ طاہرین علیہ الصلوۃ والسلام قیام؟ نہ، قیام اوس اَکہِ لٹہِ۔ حق و باطلُک تمیٖز یُس زن امام حسین علیہ الصلوۃ والسلامن کوٚر، باقین امامن ہٕنٛز ذمہ دٲری ٲس تٔتھۍ پتہٕ حفاظت کرٕنۍ۔ باقین امامن ہٕنٛز ذمہ دٲری چھِ سُے مقصد امام حسین علیہ الصلوۃ والسلام برونٛہہ کُن پکناوُن۔ اور یتھ دورس منٛز أسۍ وٕنکیٚنس زندگی بسر چھِ کران، یتھ دورس منٛز چھِ سٲنۍ ذمہ دٲری کہِ أسۍ کرو امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛز، تہنٛدِ ظہوٗر خٲطرٕ زٔمیٖن ہموار۔ سُہ کِتھ کٔنۍ گژھِ؟ ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ یتھ سٲنِس معاشرس منٛز، یتھ سٲنِس قومس منٛز، یتھ سانہِ سوسایٹی منٛز، یتھ سٲنِس شہرس تہٕ مُلکس منٛز اتھ منٛز یِم زن خرٲبی چھِ، اتھ منٛز یِم زن بُرٲیی چھِ، تِمن کرو أسۍ سدِ باب۔ کیازِ امامس پیوٚو امہِ موٗجوٗب غیبس منٛز، پردے غیبس منٛز روزُن، تِکیازِ تٔمِس چھُنہٕ یٲری کرن وول کٕہٕنۍ، تٔمِس چھُنہٕ بُتھِ مانن وول کٕہٕنۍ۔ امام یی، سُہ کرِ حکوٗمت قٲیِم، سُہ کٔمِس پٮ۪ٹھ کرِ حکوٗمت؟ لوٗکھ گژھن نا آسٕنۍ تیار۔ یہِ دیُت وٕنکیٚنس مقاومتی محورن، یُس زن مقاومتی محاذ چھُ، تِمو دیُت ہٲیِتھ وٕنکیٚنس کہِ نہ، اگر شیعہ علی ابن ابی طالب علیہ السلام چھُکھ، اگر ژٕ عزادار چھُکھ، اگر ژٕ حسینی چھُکھ، دُنیا، پوٗرٕ دُنیا ٲسِن اَکہِ سایڈٕ، امریکہ ٲسِن، اسرائیل ٲسِن، پوٗرٕ یورپ ٲسِن، سٲری ممالک ٲسِن، مگر اگر ایران اکیلا تنہِ تنہا چھُ، أسۍ کرو نہٕ أمۍ سٕنٛز، أمِس گُنڈٕ سٕنٛز، أمِس ظٲلمہٕ سٕنٛز، أمِس جٲبرٕ سٕنٛز، أمۍ سٕنٛز اطاعت ہٮ۪کو نہٕ أسۍ کٔرِتھ۔ یِہوٚے چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ مقتلُک ساروی کھۄتہٕ بوٚڑ پیغام۔ اکھ صلوات پٔرِو بر محمد۔ اللهم صل على محمد۔ بیٛاکھ اکھ صلوات۔ اللهم صل على محمد۔ اللهم صل على محمد۔ امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کربلاہَس کُن پکان اوس، اکھ شخص اوس عبداللہ ابن مطیع، سُہ آو امامس برونٛہہ کنہِ، دوٚپنس، یا امام، مولا، ژٕ کیازِ درٛاکھ گرِ؟ ما اخرجک من حرم اللہ و حرم جدک؟ ژے خدایہِ سٕنٛدِس حرمس منٛز اوسُکھ، ژے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس حرمس منٛز اوسُکھ، ژٕ کیازِ درٛاکھ تتہِ؟ امام چھُس جواب دِوان، کیازِ ساروی کھۄتہٕ محفوٗظ جاے ٲس سۄے امام سٕنٛدِ خٲطرٕ، مگر امام چھُس جواب دِوان، لما رجوا من احیاء معالم الحق و اماتۃ البدع۔ بہٕ درٛاس امہِ موٗجوٗب، تِکیازِ لوٗکن چھُ اُمید، یِمو مےٚ خط چھِ لیکھمٕتۍ، یِمو بہٕ بُلومُت چھُس، تِمن چھُ اُمید کہِ بہٕ کرٕ حقٕچ آواز بُلند۔ تِمن چھُ اُمید کہِ یِم زن بدعت سٲنِس دیٖنس منٛز پٲدٕ آیہِ کرنہٕ، یِم زن منکرات سٲنِس دیٖنس منٛز، سٲنِس معاشرس منٛز پٲدٕ آیہِ کرنہٕ، تِمن بدعتن خلاف تُلہٕ بہٕ آواز۔ لہذا امام حسین علیہ الصلوۃ والسلام پننہِ امہِ نیرنُک یہِ مقصد بیان کران۔ اور ساروی کھۄتہٕ بوٚڑ تہٕ اہم چیٖز چھُ یِہوٚے کہِ شیطان سٕنٛز اطاعت کٔر یِمو پانس پٮ۪ٹھ لٲزم۔ عزیزو، ییٚتٮ۪ن چھِ اَسہِ پانس تہِ، یعنی اَسہِ چھُنہٕ صرف یُتُے یوت وٕچھُن کینٛہہ یزیدن کیٛاہ کوٚر، اَسہِ چھُنہٕ صرف یُتُے یوت وٕچھُن کینٛہہ کہِ بیٛاکھ نفر کیٛاہ چھُ کران، اَسہِ چھُ گۄڈٕ پانس تہِ سام ہیٚنۍ۔ خبر یہِ شیطان ما چھُ مےٚ منٛز تہِ، کیٛازِ شیطان کوٚتن کرِ، شیطان کوٚتن گژھِ؟ شیطان گژھِ ہا نایٹ کلبس منٛز؟ شیطان گژھِ ہا شراب خانس منٛز؟ نہ، تِم چھِ آلریڈی، تِم چھِ پکناوان شیطانس تہِ پانس سۭتۍ۔ شیطان کوٚت یی؟ شیطان یی مسجد منٛز۔ کیٛازِ؟ أمِس چھُ مومِن ڈالُن۔ یُس دٔلتی چھُ، تٔمِس چھَنہٕ کٕہٕنۍ تہِ شیطان سٕنٛز رہنمٲیی ہٕنٛز ضروٗرت۔ أمِس چھُ یُن امام بارس منٛز۔ شیطانس چھِ کٲم مجلس منٛز، مجلس امام حسین علیہ السلام۔ شیطانس چھِ کٲم جلوسس منٛز۔ شیطانس چھُ جلوسس منٛز فتنہٕ تُلُن۔ شیطانس چھِ کٲم مومنن ہٕنٛدِس محلس منٛز، یِم زن آلریڈی شیطانس پیروی کران چھِ، بلکہِ دپان واریاہ، یہِ چھُ حدیثن ہُنٛد نچوڑ تہِ، اشعار تہِ چھِ مختلف۔ ظاہراً چھُ یُتھُے یہِ اوس سُہ شعر، تُہۍ کٔرۍزیو اصلاح، مجھے تعجب ہے مجھے حضرت انسان پر، گناہ کرے وہ لعنت بھیجے شیطان پر۔ یہِ چھُ شیطان ونان، دپان مےٚ چھُ أمِس انسانس پٮ۪ٹھ تعجب، یہِ چھُ پانے یِم سٲلِم فتنہٕ فساد کران، پانے سٲلِم کینٛہہ کران، بہٕ چھُس أمِس وسوسے یوت تراوان، باقٕے کٲم کران یہِ سٲلِم، پکان شیطانس لعنت۔ لہذا کُنہِ ساتہٕ چھُ شیطان تہِ منٛدچھان أمِس انسان سٕنٛدِ کرتوٗت نِش۔ لہذا عزیزو، شیطان سٕنٛز کٲم چھِ مومنہٕ سٕنٛدِس دِلس سۭتۍ، شیطان سٕنٛز کٲم چھِ مومنہٕ سٕنٛدِ عملہِ سۭتۍ، شیطان سٕنٛز کٲم چھِ مسجد منٛز، شیطان سٕنٛز کٲم کتٮ۪ن چھِ؟ امام بارس منٛز۔ تُہۍ مہٕ زٲنِو، تُہۍ مہٕ کٔرِو یہِ خیال یزیدس چھُنہٕ ہٮ۪ن کینٛہہ۔ یزیدس چھُنہٕ کانٛہہ بورڈ لٲگِتھ، ساین بورڈ چھُنہٕ یزیدس کینٛہہ، یہِ چھُ یزید۔ یزید چھُ اَسہِ پانس اندر وٕچھُن، پننِس دِلس اندر وٕچھُن۔ خبر یتھ دِلس منٛز ما چھِ یزید پرورش لبان؟ لہذا شیطان سٕنٛز کٲم چھِ، قرآن ونان، انما یرید الشیطان ان یوقع بینکم العداوۃ والبغضاء۔ شیطان چھُ اَتہِ پٮ۪ٹھ کران شروع کہ ییٚمہِ ساتہٕ تٔمِس پھوٗٹ چھُ آسان تُلُن، ییٚمہِ ساتہٕ شیطانس کُنہِ معاشرس زٕ حصہٕ چھِ آسان کرٕنۍ، ییٚمہِ ساتہٕ شیطانس دۄن بٲے بارنٮ۪ن درمیان لڑٲے چھِ آسان تُلٕنۍ، سُہ کیٛاہ چھُ کران کٲم؟ سُہ چھُ یِمن دۄشوٕنی اندر یِہنٛدٮ۪ن دِلن منٛز وسواس تراوان۔ کمیُک؟ دُشمنی ہُنٛد۔ کمیُک؟ کیٖنُک۔ کانٛہہ نتہٕ کانٛہہ بہانہٕ چھُ بناوان، ہُمِس کیٛازِ دیُت مٲلۍ، مثال کے طور پر، رۄپیہِ 10 زیادٕ، مےٚ دِژَن کمٕے۔ ماجہِ کیٛازِ ترٛوو ہُمِس بالفرض بتہٕ زیادٕ، مےٚ ترٛووُن کمٕے۔ مٲلۍ کیٛازِ دیُت ہُمِس اکھ مرلہٕ زیادٕ، مےٚ دِژَن فُٹہٕ ژور کمٕے۔ شیطان چھُ وارٕ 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 یِمے وسوس تراوان، ییٖتِس کالس سُہ أمِس اندر نفوذ چھُ کران۔ داوود رفتی اوس امام صادق علیہ الصلوۃ والسلام سُنٛد، بہٕ کرٕ مختصر، داوود رفتی امام صادق علیہ الصلوۃ والسلام سُنٛد صحابی، ییٚمہِ ساتہٕ یہِ اوس مدینہ نِش واریاہ دوٗر روزان، اور اَکہِ لَٹہِ چھُ یہِ یژھان حجس گژھُن، اور عام طور پر یِتھ کٔنۍ أسۍ وٕنکیٚنَس تہِ حجس ییٚمہِ ساتہٕ گژھان چھِ، أسۍ چھِ مدینہ ضروٗر گژھان زیارت کرنہٕ خٲطرٕ۔ یہِ چھِ سٲنۍ روِش، اور یہِ روِش چھِ پتہٕ پٮ۪ٹھ آمٕژ ائمہ طاہرین علیہ الصلوۃ والسلام سٕنٛدِ زمانہٕ پٮ۪ٹھ۔ تَمہِ ساتہٕ تہِ ییٚمہِ ساتہٕ شیعیانِ علی ابن ابی طالب علیہ السلام حج کرنہِ گژھان ٲسۍ، اَمہِ پتہٕ ٲسۍ مدینہ گژھان امامس زیارت کرنہِ، امامس سلام کرنہِ۔ لہذا امام صادق علیہ الصلوۃ والسلام سُنٛد صحابی اوس، دوٗر اوس روزان، عراقس منٛز اوس روزان۔ ییٚمہِ ساتہٕ یہِ حج کرنہِ گوٚو، حج کٔرِتھ اوس گژھان پتہٕ، یہِ معموٗل اوس، بہرحال اوس گژھان امام صادق علیہ الصلوۃ والسلامس نِش زیارتس۔ اَمہِ لٹہِ، ییٚمہِ لٹہِ یہِ وٕنکیٚنس گوٚو، أمِس ٲس پننِس پِترِس بٲیِس سۭتۍ تھوڑا بہت مسلہٕ مسٲیِل گٔمٕتۍ، یِم ٲسۍ نہٕ پانہٕ ؤنۍ کتھ کران، اکھ أکِس سُنٛد گرٕ گژھان کِہیٖنۍ۔ أمِس آو خیال دِلس منٛز کہِ مےٚ چھُ امامس نِش گژھُن، امام سٕنٛز زیارتہِ چھُ مےٚ گژھُن۔ اگر سُہ مےٚ پرٛژھِ سوال، آیا ژےٚ چھُیا رشتہٕ دارن سۭتۍ سارنٕے سۭتۍ ٹھیٖک، کیٛازِ امام ٲسۍ سوال کران۔ ساروی کھۄتہٕ بوٚڑ مسلہٕ چھُ انسان سٕنٛدِ خٲطرٕ، أمِس گژھِ پننٮ۪ن رشتہٕ دارن سۭتۍ وۄتھن بِہُن سیوٚد آسُن۔ امام سجاد علیہ الصلوۃ والسلام ونان، پروردگارا، مےٚ دِ توفیق۔ کمیُک توفیق دِ؟ صلہ رحمُک تِمن افرادن سۭتۍ، تِمن رشتہٕ دارن سۭتۍ، یِم رشتہٕ دار مےٚ سۭتۍ ترکِ موالات کرن، یِم رشتہٕ دار مےٚ سۭتۍ کتھ تراوان، یِم رشتہٕ دار مےٚ سۭتۍ یُن گژھُن تراوان۔ مےٚ دِ توفیق، بہٕ گوٚژھُس تِمن یورے گژھُن۔ لہذا داوود رفیس ییٚمہِ ساتہٕ یہِ پننہِ جایہِ خیال آو کہِ امام اگر مےٚ سوال کرِ، بہٕ کیٛاہ جواب دِمہٕ؟ یہِ گوٚو دُکانس پٮ۪ٹھ، کیلہٕ درجنہ تُلُن یا ژوٗنٛٹھۍ کِلوٗ تُلُن، ووٚتھ تہٕ گوٚو أمِس پِترِس بٲیِس۔ پِترِ بٲے دیُت نہٕ سلامہِ جواب کِہیٖنۍ۔ دوٚپنَس، ہے، مےٚ چھُ گژھُن حجس، مےٚ چھُ گژھُن زیارتس، لہذا اگر مےٚ پتھ کُن کینٛہہ غلط اوس گوٚمُت، اگر مےٚ پتھ کُن کینٛہہ مسلہٕ اوس گوٚمُت، مےٚ دیٖزِ تتھ معٲفی۔ حق بخشٲیِش کٔرنس، نالہٕ موت کوٚرنس تہٕ درٛاو۔ داوود رفیقی ونان، ییٚمہِ ساتہٕ بہٕ حج پتہٕ امام صادق علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز گوس، امام صادق اوس بِہِتھ پننٮ۪ن اصحابن منٛز کتھ باتھ اوس کران، ملاقات۔ ییٚمہِ ساتہٕ داوود رفیقی دروازٕ اژان چھُ، امام صادق پننہِ جایہِ تھوٚد وۄتھان اور أمِس داوود رفیقس نالہٕ متہِ رٹان، پتہٕ انان تٔمِس، پتہٕ بیٚہناوان تٔمِس پننہِ جایہِ۔ أمِس گوٚو پننہِ جایہِ تعجب۔ امہِ برونٛٹھ تہِ اوسُس بہٕ یِوان، امام اوس نہٕ یُتھ استقبال کران کینٛہہ۔ لہذا أمِس روٗد نہٕ تاب کینٛہہ، مولا، یُس یہِ آز بڑٕ گرم جوشی سان میون استقبال کوٚرُتھ، امیُک وجہ کیٛاہ چھُ؟ امام صادق علیہ الصلوۃ والسلام ووٚنُس، دوٚپنس، ییٚمہِ ساتن چٲنۍ عمل، چون نامۂ اعمال مےٚ برونٛہہ کنہِ ترٛاونہٕ آو، مےٚ ہسا وُچھ، ژےٚ ٲسٕے پننِس پِترِس بٲیِس سۭتۍ تھوڑا بہت مسلہٕ، تُہۍ ٲسِو نہٕ کتھ کران کِہیٖنۍ، اکھ أکِس نِش گژھان کِہیٖنۍ، اور ژےٚ آوُے یہِ خیال، نہ، مے پزِ گژھُن، مے پزِ صلاح کرُن۔ اور پروردگار عالمیٖنن دیُتُے ژےٚ تیوٗتاہ اجر، ییٖتیٛاہ ژےٚ امہِ برونٛٹھ گۄناہ ٲسِتھ کٔرمٕتۍ، تِم سٲری گۄناہ گٔیی معاف۔ کران، نہ، یہِ مُلاقات گژھِ نہٕ گژھُن کینٛہہ۔ شیطان چھُ کوٗشِش کران، یِم زٕ بٲے بارٕنۍ گژھن نہٕ رلٕنۍ کینٛہہ۔ شیطان چھُ کوٗشِش کران، یِم محلٕکۍ زٕ ہمساے گژھن نہٕ پانہٕ ؤنۍ رلٕنۍ کینٛہہ۔ شیطان چھُ کوٗشِش کران، مسجد منٛز اگر کانٛہہ مسلہٕ گوٚو، یِم گژھن نہٕ، یا آز کل محرمس منٛز چھِ اَسہِ عام طور پر یِم لڑایہِ وڑایہِ اَسہِ پٔتمٮ۪ن کہن رٮ۪تن چھِ آسان تھَرِ منٛز سۄمبرٲوِتھ، تِم چھِ أسۍ پتہٕ اَنان أتی محرمس منٛز۔ أتی چھِ اَسہِ یِمنٕے 10 دۄہن چھِ أسۍ پتہٕ سٲلِم کینٛہہ أنٛزراوان۔ اور کہن رٮ۪تن خٲطرٕ چھِ أسۍ تھاوان یہِ کٔرِتھ۔ نہ، شیطان، یہِ چھُ شیطان سٕنٛز کٲم۔ أتی چھُ اِنسانَس ہُشیار۔ حسینی فکر چھُ یہِ کہِ أمِس چھُ أتی وِجِلنٹ روزُن، أمِس چھُ أتی ہوشیار روزُن، أمِس چھُ أتی خبردار روزُن۔ خبر یہِ ما چھُ شیطان میٲنِس ذہنَس منٛز ترٛاوان۔ آزار کھسیو، دِس چاے پیالہٕ دٲرِتھ پٮ۪ٹھ۔ واریاہَن جایَن گوٚو یِہوٚے مسلہٕ۔ لہذا شیطان سٕنٛز بیٛاکھ کٲم کیٛاہ چھِ؟ امام حسین علیہ الصلوۃ والسلام چھُنہ وَنان کہِ یزیدی، یُس زَن یزیدی فکر پروان چڑھے، یزیدی فکر أمۍ سماجس منٛز یہِ کوٚر، اَمیُک ساروی کھۄتہٕ بوٚڑ مسلہٕ چھُ، یِمو کٔر شیطان سٕنٛز اطاعت۔ شیطان چھُ وسوسہٕ ترٛاوان، یوسوس فی صدور الناس چھُ یہِ ترٛاوان، وسوسہٕ ترٛاوان اِنسانس، اور یِم چھِ شیطان سٕنٛز اطاعت کران۔ شیطان کیٛاہ چھُ کران؟ یہِ چھُ زیٖنت دِوان اِنسان سٕنٛدٮ۪ن بد اعمالین۔ ژٕ کرکھ کانٛہہ غلط کٲم، شیطان چھُ چٲنِس ذہنس منٛز یہِ ترٛاوان کہِ نا، ییٖژاہ غلط تہِ نہ چھَنہٕ کینٛہہ۔ اِنسان چھُ جسٹِفاے کران اَتھ، اِنسان چھُ کوٗشِش کران اَتھ توجیٖہ کرنس، اِنسان چھُ کوٗشِش کران اَتھ اچھٲیی ہُنٛد سُہ پٮ۪ٹھٕ کور کرنس۔ اگر ژےٚ مثال کے طور پر کانٛہہ غلط کٲم کٔرٕتھ، بالفرض مٲلِس ماجہِ کوٚرُتھ روب کُنہِ ساتہٕ، ییٚتٮ۪ن چھُ باسان، نا، مےٚ نہ پَزِ نہٕ مٲلِس ماجہِ یورٕ واپس اُف تہِ کَرُن کِہیٖنۍ، قرآن چھُ وَنان، مگر ہُتٮ۪ن چھُکھ ژٕ وَنان، نہ، اگر نہٕ مٲلِس ماجہِ وٕنکہِ پٮ۪ٹھٕ روبَس تَل تھاوو، ییٚمہِ ساتہٕ یی نہٕ پَگاہ کَران توجیٖہ اِنسان، یہِ چھُ شیطان أمِس کَرناوان۔ یہِ چھُ شیطان أہٕنٛدٮ۪ن بد اعمالین زیٖنت دِوان، دَپان اِنسان ییٚمہِ ساتہٕ گۄڈٕنِچ لَٹہِ گۄناہ چھُنہ کران، تٔمِس چھُ تھر تھر اَژان، تٔمِس چھُ آسان اَتھٕ کانٛپان، مگر وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ چھُ یہِ جٲری گژھان۔ یہِ اگر پَتہٕ قتل تہِ کرِ، أمِس چھُنہٕ پَتہٕ باسان کِہیٖنۍ۔ لہذا اگر اَسہِ یَتھ محرمس منٛز، بہٕ کرٕ پَنُن کلام مختصر، یَتھ محرمس منٛز اگر اَسہِ یزیدی فکر پہچانٕنۍ چھِ، اَسہِ پَزِ شیطانس پٮ۪ٹھ کنسنٹریٹ کرُن۔ کیازِ ہر کُنہِ بُرٲیی ہٕنٛز جڑ چھِ أمسٕے شیطانس۔ ییٚتٮ۪ن أسۍ وٕچھو اختلاف چھِ، ییٚتٮ۪ن أسۍ وٕچھو دیٖنس پٮ۪ٹھ چھنہٕ عمل گژھان کِہیٖنۍ، ییٚتٮ۪ن أسۍ وٕچھو مراجع کرامن ہٕنٛز مخالفت چھِ گژھان، ییٚتٮ۪ن أسۍ وٕچھو مختلف مسٲیل چھِ چھیڑان، مختلف افراد، چاہے تِم ممبرس پٮ۪ٹھ آسن، چاہے تِم مرثین منٛز آسن، چاہے تِم نوحہ خوٲنین منٛز آسن، اَسہِ چھِ أتی وٕچھُن نہ شیطان سٕنٛز گیم چھِ کیٛاہ تام۔ أتی چھُ شیطان آسان، یِہوٚے شیطان چھُ نژان آسان، یِہوٚے شیطان چھُ آسان کوٗشِش کران۔ أسۍ دوٚپ، مےٚ کوٚر اوٚتام تہِ عرض تۄہہِ کہِ شیطان سٕنٛز کٲم چھَنہٕ نیٚبرٕ یِمن قہوٕ خانن تہٕ یِمن نایٹ کلبن منٛز کینٛہہ، تٔمۍ سٕنٛز کٲم چھِ سانٮ۪ن مجلسن منٛز، سانٮ۪ن مسجدن منٛز، ییٚتٮ۪ن حقٕچ کتھ یی کرنہٕ، ییٚتٮ۪ن حسینیتٕچ کتھ یی کرنہٕ، تٔتی چھُ شیطان نفوذ کرنٕچ کوٗشِش کران۔ لہذا اگر تُہۍ وٕچھان چھِو وٕنکیٚنس شیطانِ اکبرس خلاف وٕنکیٚنس حسینِ زمان، کیازِ اکھ عنوان اوس اتھ منٛز کہِ یزیدِ زمان کُس چھُ؟ امام خمینی علیہ رحمہ صٲب وننہٕ، ییٚمہِ ساتہٕ آز برونٛٹھ 50 ؤری برونٛٹھ، 60 ؤری برونٛٹھ امام خمینین تحریک تُج اور شاہس خلاف، ایران کِس شاہس خلاف، اکھ خبر نگار آو، اکھ صحافی آو امام خمینیس، دوٚپنس، ہے، چون مطلب چھا وٕنکیٚن کہِ زمانُک یزید چھُ شاہ؟ امام خمینی ووٚتھُس، دوٚپنس، اگر وٕنکیٚنس یزید اگر وٕنکیٚنس آسہِ ہے، شاید آسہِ ہے سُہ یوٗتاہ خراب، یوٗتاہ خراب شہنشاہ ایران چھُ۔ سُہ یزید اگر وٕنکیٚنس آسہِ ہے، تہٕ یزیدن آسہِ ہے نہٕ یوٗتاہ ظُلُم کوٚرمُت، یوٗتاہ شہنشاہ ایرانن لُکن پٮ۪ٹھ ظُلُم کوٚر۔ لہذا امام خمینی سٕنٛدۍ الفاظ چھِ، امام خمینی ونان، دپان، شہنشاہ ایران ہسا چھُ وٕنکیٚنس یزید سٕنٛدِ کھۄتہٕ تہِ بدتر۔ حضرت امام خمینی رحمت اللہ علیہ و برای سلامت رہبر معظم بلندتر صلوات۔ اللهم صل على محمد وآل محمد۔ یِم حدیث زٕ پرٕ بہٕ، تُہنٛز زحمت تمام۔ لہذا امام سجاد علیہ الصلوۃ والسلام، یعنی اَسہِ پزِ فخر کرُن، أسۍ چھِ یتھ زمانس منٛز، أسۍ چھِ یتھ وقتس منٛز، یتھ دورس منٛز، یِم زن پانہٕ پننیو أچھو چھِ أسۍ معجزٕ وٕچھان وٕنکیٚنس۔ تھوڑا بہت چھُ سونٛچُن، تھوڑا بہت چھُ فکر کرٕنۍ۔ معجزٕ چھِ أسۍ وٕچھان، تِم معجزٕ یِم زن ائمہ طاہرین علیہ الصلوۃ والسلامن پیشن گویی چھِ کٔرمٕژ آز برونٛٹھ 1400 ؤری۔ ابو خالد کابلی اوس امام سجاد علیہ السلام سٕنٛدِس دورس منٛز، اہلِ خراسان اوس، ایران کُے روزن وول اوس، کابلُک اوس۔ کابل یعنی وٕنکیٚنس چھُ سُہ یِوان افغانستانس منٛز، افغانستانٕچ راجدھانی۔ ابو خالد کابلی مسلمان گوٚو، عام مسلمان۔ اور ییٚمہِ ساتہٕ یہِ پتہٕ تحقیق کران کران کہِ حقیقت کیٛاہ چھِ، حقائق کیٛاہ چھِ، یہِ اوس کیسانی مذہبُک، یعنی محمد بن حنفیس اوس یہِ پنُن امام مانان، امام علی علیہ السلام سٕنٛدِ پتہٕ۔ لہذا ییٚمہِ ساتہٕ یہِ ووت امام سجاد علیہ الصلوۃ والسلامس سۭتۍ، گٔے أمِس مختلف سوال جواب، اور چھُ پتہٕ امام سجاد علیہ الصلوۃ والسلام سُنٛد اکھ خاص صحابی بنان۔ امام سجاد ونان ابو خالد کابلیس، تۄہہِ لُکن متعلق، یِم زن آز یتھ زمانس منٛز چھِ حسینی فکر تھاون وٲلۍ اور یزیدی فکرس خلاف، یا ابا خالد، ان اہل زمان غیبتہ، امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس غیبت کِس دورس منٛز یِم زن افراد زندگی آسن کران، القائلین بامامتہ، یِم زن امام مہدی سٕنٛدِ امامتٕکۍ قٲیل آسن، تتھ پٮ۪ٹھ اعتقاد آسن تھاوان، والمنتظرین لظہورہ، امام مہدی عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِ ظہورٕکۍ منتظر آسن۔ یِم اہلِ غیبت کیٛاہ چھِ؟ افضل من اہل کل زمان۔ یعنی ترٛےٚ صفت آسن تِمن، اکھ آسن غیبت کِس دورس منٛز، بیٚیہِ آسن امام مہدی عجل اللہ تعالیٰ فرجہ الشریفس پٮ۪ٹھ عقیدٕ تِہُنٛد، تُہنٛدِس امامتس پٮ۪ٹھ، اور بیٚیہِ کیٛاہ آسن؟ منتظر آسن، منتظر یعنی امام سُنٛد انتظار آسن کران۔ اے ابو خالد، یِم لوٗکھ چھِ پرٛٮ۪تھ کُنہِ زمانہٕ کہِ لُکو نِش افضل تہٕ بہتر، لأن اللہ تبارک و تعالیٰ آتاہم من العقول والافہام والمعرفت، تِکیٛازِ پروردگار عالمینن چھِ یِمن تیٖژاہ عقل دِژمٕژ، تیٖژاہ معرفت دِژمٕژ، تیوٗتاہ فہم دیُتمُت کہِ ما صارت به الغیبۃ عندهم بمنزلۃ المشاہدۃ۔ یِمو چھُنہٕ امام پننیو أچھو وٕچھمُت کینٛہہ، یِمو چھُنہٕ پیغمبر پننیو أچھو وٕچھمُت کینٛہہ، مگر یُس زن یِہنٛز فہم چھِ، یُس زن یِہنٛز فراست چھِ، یُس زن یِہُنٛد کانسیپٹ چھُ، سُہ چھُ تیوٗتاہ کلیئر، زن چھِ یِم پیغمبر سٕنٛدِس دورس منٛز، زن چھِ یِم امام سٕنٛدِس دورس منٛز روزان۔ وجعلهم في ذلك الزمان بمنزلة المجاهدين بين يدي الرسول بالسيف۔ اور یتھ زمانس منٛز یِمن زن یِم ترٛےٚ صفت آسن، یِم چھِ تِمن مجاہدن ہٕنٛدۍ پٲٹھۍ، یِم زن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس جنگس منٛز تلوارِ سۭتۍ جنگ ٲسۍ کران۔ صلوات۔ لہذا وٕنکیٚنس دیُت امام خمینی علیہ رحمن عملی طور پر، وٕنیُک تام ٲس نہٕ اَسہِ، آز برونٛٹھ 50 ؤری ٲس نہٕ اَسہِ کربلا کہِ واقعہ پتن کانٛہہ عملی، کانٛہہ پکچر برونٛٹھ کَنہِ کِہیٖنۍ۔ وٕنکیٚنس دیُت پریکٹیکلی امام خمینی علیہ رحمن یہِ پیشن گویی پوٚز کٔرِتھ، یُس زن امام موسیٰ کاظم علیہ الصلوۃ والسلام فرماوان، رجل من اہل قم، من اہل قم یعنی ایران، قم، کیازِ ایرانُک یُس زن اصل مرکز چھُ، سُہ چھُ شہر قم، یتھ متعلق حدیث چھُ کہِ ٲخری زمانس منٛز آسہِ علمُک مرکز پوٗرٕ دُنیاہس منٛز قم۔ رجل من اہل قم یدعو الناس الی الحق، اہل قم، تتہِ سا وتھِ اکھ شخصا، اکھ سید، اکھ فردا وتھِ، یُس زن دُنیاہس پوٗرٕ لُکن حقس کُن دعوت دی۔ یجتمع معه قوم کزبد الحدید، یِم زن تٔمِس أنٛدۍ أنٛدۍ قوم جمع گژھِ تٔمِس ساتھ دِنۍ، تِم آسن فولادٕکۍ پٲٹھۍ مضبوٗط۔ لا تظلهم الرياح العواصف، خبر کۭتیاہ طوٗفان تہِ یِن، تِم گژھن نہٕ متزلزل کِہیٖنۍ، تِم ہِلن نہٕ پننہِ جایہِ کِہیٖنۍ۔ ولا یملون من الحرب، مستقل طور پر آسن تِم جنگ کران، مگر جنگہٕ سۭتۍ گژھن نہٕ تِم، تھکن نہٕ کِہیٖنۍ۔ ولا یجبنون، بزدلی ہُنٛد اظہار کرن نہٕ تِم کِہیٖنۍ۔ خبر کوٗتاہ دُنیا ترٛٲوِتن تِمن، خبر کوٗتاہ پنُن سُہ دباو، مگر یہِ بزدلی ہُنٛد اظہار کرن نہٕ یِم کِہیٖنۍ۔ وعلی اللہ یتوکلون، یِہنٛز یۄس زن ساروی کھۄتہٕ بٔڑ خصوٗصیت آسہِ، یِم آسن پروردگار عالمینس پٮ۪ٹھ توکل کران۔ تُہۍ وٕچھِو رہبر معظم کیٛاہ فرماوان۔ رہبر معظم فرماوان، دَپان، امریکہ، اسرائیل یا یورپی ممالک، یِم چھِ اَسہِ پٮ۪ٹھ دباو ترٛاوان۔ یِمن چھُ باسان ظٲہری طور پر اگر أسۍ ایرانس پٮ۪ٹھ دباو ترٛاوو، ظٲہری طور پر اگر أسۍ اَتھ قومس پٮ۪ٹھ دباو ترٛاوو، یِم نَمن اَسہِ برونٛہہ کنہِ، مگر یِمن چھَنہٕ پتہ اَسہِ نِش کُس غیبی طاقت چھِ۔ یِمن نِش چھِ ہتھیار، یِمن نِش چھِ پونٛسہٕ، یِمن نِش چھِ ٹیکنالوجی، سٲلِم کینٛہہ پننہِ جایہِ، مگر اَسہِ نِش چھِ امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف۔ اللهم صل على محمد وآل محمد۔ لہذا ییٚمہِ ساتہٕ سورہ جمعہ ترٛیٚیِم آیت نٲزِل گٔے، وآخرین منهم لما یلحقوا بهم وهو العزیز الحکیم، کہِ اکھ قوم یی، یِم زن ملحق گژھن پتہٕ اتھ قومس سۭتۍ، یتھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز اُمت چھِ۔ اصحاب ٲسۍ جمع پیغمبر اکرم صلی اللہ علیہ وسلمس نِش، دوٚپُس، یا رسول اللہ، یہِ کُس قوم آسہِ؟ یہِ کُس قوم آسہِ؟ پیغمبرن کٔر ژھۄپہٕ۔ بیٛاکھ صحابی ووت، یا رسول اللہ، یہِ کُس قوم آسہِ؟ پیغمبرن کٔر ژھۄپہٕ۔ دپان، تانۍ گوٚو امیر المومنین علی بن ابی طالب علیہ الصلوۃ والسلام وٲرِد اتھ مجلسہِ منٛز۔ ییٚمہِ ساتہٕ امیر المومنین بیوٗٹھ، دوٚپنس، یا رسول اللہ، یہِ کُس حظ قوم آسہِ؟ دپان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، فسأل علی، من هم یا رسول اللہ؟ یا رسول اللہ، یہِ کُس قوم آسہِ یُس زن ٲخرس پٮ۪ٹھ ملحق گژھِ اور تِم انن مسلمانن ہُنٛد یُس زن عزت وقار ختم آسہِ گوٚمُت، یُس زوال آسن، مسلمان زوال پذیر آسن، یِہُنٛد سُہ عزت تہٕ وقار انہِ سُہ واپس۔ فقال، هم قوم تحابوا بروح اللہ۔ یہِ آسہِ سُہ قوم یُس زن روح اللہس أنٛدۍ پٔکۍ جمع گژھِ۔ بحار الانوارس منٛز چھُ یہِ حدیث، جلد نمبر 68 منٛز۔ هم قوم تحابوا بروح اللہ، یہِ آسہِ سُہ قوم یُس زن روح اللہس أنٛدۍ پٔکۍ جمع گژھن۔ اولئک شیعتک وانت امامهم یا علی، اے علی، تِم آسن چٲنۍ شیعہ اور ژٕ آسکھ تِہُنٛد امام۔ اللهم صل على محمد وآل محمد۔ یِم حدیث ٲسۍ أسۍ اگنور کران، یِم حدیث ٲسۍ نہٕ أسۍ، أسۍ ٲسۍ وَنان خبر کیٛاہ آسہِ اَمیُک مطلب، مگر وٕنکیٚنَس چھِ اَسہِ فِکرِ تَران کہِ نہ، یِمَن ہُنٛد تفصیٖل یُس زَن چھُ، سُہ چھُ کلیئر پکچر اَسہِ برونٛہہ کَنہِ۔ امام باقر علیہ الصلوۃ والسلام یِتھَے کٔنۍ اَکھ حدیث، یہِ حدیث تمام۔ قوم خرجوا بالمشرق۔ بہٕ ہسا چھُس وٕچھان اکھ قوم یُس زن مشرق پٮ۪ٹھ، اکھ قوم چھُس وٕچھان، قد خرجوا بالمشرق یبغون الحق ولا يعطونه۔ تِم آسن حق منٛگان، مگر تِمن آسہِ نہٕ سُہ دِنہٕ یِوان کِہیٖنۍ۔ ثم يطلبونه فلا يقبلونه۔ تِم آسن بیٚیہِ، امام باقر علیہ الصلوۃ والسلام سُنٛد حدیث چھُ، یہِ چھُ غیبت نعمانی کِتابہ، 1100 ؤری برونٛٹھ چھِ یہِ کِتاب آمٕژ لیکھنہٕ، تَتھ منٛز چھُ یہِ حدیث پوٗنٛژمِس امامس سۭتۍ منسوٗب۔ ثم يطلبونه فلا يقبلونه۔ یِم کرن بیٚیہِ مطالبہٕ لُکن، یِم کرن بیٚیہِ مطالبہٕ یتھ دُنیاہس کہِ نسا اَسہِ دِیِو سا سون حق، دِیِو سا، فلا يقبلونه، یِہنٛز کتھ یی نہٕ ماننہٕ کِہیٖنۍ۔ فإذا رأوا ذلك وضعوا سيوفهم على عواتقهم۔ ییٚمہِ ساتہٕ یِم وٕچھن کہِ نسا دُنیا نسا چھُنہٕ سٲنۍ حقوٗق دِوان کِہیٖنۍ، یِم تُلن اسلحہ پننٮ۪ن شانن پٮ۪ٹھ اور یِم نیرن جنگ کرنہِ۔ فيعطون ما سألوا فلا يقبلونه۔ دپان دشمن ییٚمہِ ساتہٕ وٕچھ نا یِمو لٲگۍ تابڑ توڑ حملہٕ کرٕنۍ، یِمو لٲگۍ أسۍ وٕنکیٚنس زمیٖن گیٖر کرٕنۍ، یِمن ونن ہے نسا أسۍ ہا دِمو تُہنٛدۍ حق، وۄنۍ تُہۍ مہٕ کٔرِو اورٕ جنگ کِہیٖنۍ۔ فلا يقبلونه، مگر یِم مومنیٖن کرن نہٕ پتہٕ ژھۄپہٕ کینٛہہ، یِم مومنیٖن بیہن نہٕ پتہٕ گٔیہِ کِہیٖنۍ۔ حتى يقوموا، ییٖتِس کالس یِم قیام کرن اور حکومت اسلامی قٲیِم کرن۔ ولا يدفعونها إلا إلى صاحبكم، اور یہِ حکومت اسلامی کرن نہٕ یِم کٲنٛسہِ حوالہٕ مگر یہِ کہِ یُس زن امیُک اصلی صاحب چھُ امام زمانہ عجل اللہ تعالیٰ فرجہ۔ اللهم صل على محمد۔ قتلاهم شهداء، آیا یِم کرنا معجزٕ؟ نہ، معجزٕ کرن نہٕ۔ قتلاهم شهداء، اتھ منٛز گژھن قتل تہِ واریاہ، مگر یِم قتل گژھن اتھ منٛز، یِم مارنہٕ یِن اتھ منٛز، تِم آسن سٲری شہداء۔ أما إني لو أدركت ذلك، امام باقر علیہ الصلوۃ والسلام ونان، اگر بہٕ آسہٕ اتھ زمانس منٛز، اتھ وقتس منٛز، لاستبقيت نفسي لصاحب هذا الأمر، بہٕ کرٕ امہِ حکومتس اور اتھ زمانس منٛز یُس صاحب آسہِ، یُس قائم آسہِ، یُس امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف آسہِ، بہٕ تھاوٕ پنُن پان محفوظ أمِس جنابس برونٛہہ کنہِ پیش کرنس۔ اکھ صلوات پٔرِو۔ لہذا اگر تُہۍ وٕچھِو، یُس زن حشد الشعبی یُک کلچرل منیجر چھُ، أسۍ وَنو، جناب حجت الاسلام کاشف حیدری صٲب، تُہُنٛد یہِ جملہٕ چھُ مشہوٗر۔ سُہ تقابل کران یزیدیتس تہٕ حسینیتس، دپان نمروٗدس خلاف حضرت ابراہیم علیہ السلام۔ اور حضرت ابراہیم علیہ السلامس خلاف کُس اوس؟ نمروٗد۔ حضرت موسیٰ علیہ السلامس خلاف کُس اوس؟ فرعون۔ حضرت موسیٰ علیہ السلامس خلاف کُس اوس؟ فرعون۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس خلاف کُس اوس؟ امام علی علیہ السلامس خلاف کُس اوس؟ امام حسین علیہ السلامس خلاف کُس اوس؟ تُہۍ وٕچھِو، یہِ چھُ اکھ تسلسل پکان۔ امام خمینیَس خلاف کُس اوس؟ رہبر معظمس خلاف کُس چھُ؟ اگر یزید چھُ پہچانُن، یہِ چھُ وٕچھُن کہِ صالح ترین فرد، نیک ترین فرد یُس زن یتھ دُنیاہس پٮ۪ٹھ چھُ، تٔمِس کُس چھُ مُخٲلف، سُے چھُ یزید۔ لہذا امام حسین علیہ الصلوۃ والسلام سٕنٛدِ ییٚمہِ مجلس ہُنٛد تبرک، ییٚمہِ مجلس ہُنٛد سبق اور ییٚمہِ مجلس ہُنٛد درس یُس زن چھُ، یہِ چھُ یِہوٚے کہِ اَسہِ چھُ وٕنکٮ۪ن کہِ زمانُک یزید پہچانُن۔ یہِ یزید چھُ اکھ مکتب، یہِ چھُ اکھ فکر، یہِ چھُ اکھ جریان، یہِ چھُ اکھ تحریک یتھ اَسہِ مقابل چھُ کرُن۔ عزیزو، آز چھُ ژوٗرِم شب اور دۄہس اوس ترٛیٚیِم شب، سُہ دۄہ محرمُک کہِ یتھ دۄہس پٮ۪ٹھ کربلاہس منٛز امام حسین علیہ الصلوۃ والسلام سٕنٛدِس اتھ قٲفلس پٮ۪ٹھ یِمن شُرٮ۪ن بٲژن پٮ۪ٹھ آب آو بنٛد کرنہٕ۔ امام حسین علیہ الصلوۃ والسلام سُنٛد کربلاہس منٛز رُکُن اور امام مجبوٗر کرُن اتھ بے آب و گیاہ صحراہس پٮ۪ٹھ، اتھ تاپہٕ تژِ سیٚکہِ پٮ۪ٹھ، یا یِم خیام حسینی آبہٕ نِشن، نہرِ علقمہ نِشن دوٗر کرٕنۍ، امام حسین علیہ الصلوۃ والسلام سٕنٛز یہِ وتھ رُکاوٕنۍ، امیُک ساروی کھۄتہٕ بوٚڑ مُجرم اوس جناب حُر، ییٚمِس زن حقیقتاً تُہنٛدیو اظہاراتو مُطابق پانس تہِ پتہ اوس کہِ یتھ کیٛاہ چھُ گژھن وول۔ اور شبِ عاشورہ تامتھ اوس سُہ أتھۍ دُلمُلِس منٛز کہِ نہ، شاید صلح گژھِ، شاید کتھ باتھ گژھِ، شاید امام حسین علیہ الصلوۃ والسلام کرِ یزیدس سۭتۍ کانٛہہ کمپرومائز اور جنگُک مسلہٕ گژھِ ختم، جنگٕچ نوبت یی نہٕ کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ شبِ عاشور حُکم چھُ یِوان ابن سعدس دِنہٕ، اے ابن سعد، خیام حسینین پٮ۪ٹھ کر حملہٕ۔ جناب حُر چھُ یِوان، ابن سعدس چھُ پرٛژھان، ژےٚ چھُیا پٔزۍ پٲٹھۍ امام حسین علیہ السلام سٕنٛدٮ۪ن خیامن پٮ۪ٹھ حملہٕ کرُن؟ ابن سعد ملعون چھُ ونان، آ، ییٖتِس کالس نہٕ امام حسین بیعتُک اعلان کرِ، تیٖتِس کالس ہٮ۪کو نہٕ أسۍ یزید سٕنٛدِس اَتھ حُکمس سرپیچی کٔرِتھ، نافرمٲنی کٔرِتھ۔ عزیزو، یہِ شبِ عاشورٕچ راتھ، یہِ ٲس واریاہ اہم امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اصحابن تہٕ انصارن خٲطرٕ۔ یہِ ٲس واریاہ اہم یزیدی لشکرن خٲطرٕ تہِ، یتھ منٛز جناب حُر تہِ اوس۔ عزیزو، امام حسین علیہ الصلوۃ والسلام کیازِ چھُ ونان کہِ ییٖتیٛاہ باوفا صحابی مےٚ میٖلۍ، تیٖتیٛاہ میٖلۍ نہٕ میٲنِس بابس تہِ، تیٖتیٛاہ میٖلۍ نہٕ میٲنِس امام حسن مجتبیٰ۔ علیہ الصلوۃ والسلامس، تِکیازِ ییٚمہِ ساتہٕ امام حسین علیہ السلامن چراغ گُل کوٚر، ییٚمہِ ساتہٕ تٔمۍ ژونٛگ ژھٮ۪تہٕ کوٚر، گرچہِ ژونٛگ گوٚو ژھٮ۪تہٕ، مگر روشنی ٲس امامتٕچ تٔتی۔ عزیزو، شبیر ونان یا مسلم بن عوسجہ ونان یا مختلف یِم زن اصحاب کھڑا گٔے تَمہِ ساتہٕ، ییٚمہِ ساتہٕ امام حسین تِمن ووٚن، دوٚپنکھ، اگر تُہۍ منٛدچھان چھِو، بہٕ کرٕ یہِ چراغ ژھٮ۪تہٕ، تُہۍ نیٖرِو، کیازِ یِم چھِ صرف میٲنۍ بیعت یژھان، یِم چھِ صرف میون قتل یژھان، تُہۍ نیٖرِو، تُہۍ بچٲیِو پنُن پان۔ کیٛاہ جواب ووٚنہس؟ دوٚپہس، اے شبیر چھُس ونان، مولا، مولا، یہِ چھِ سٲنۍ ظٲہری زندگی، اَسہِ چھِ یِہوٚے اکھ جان، اَسہِ چھِ پتہ کہِ نہ، اَسہِ چھِ یِژٕے زندگی۔ اگر اَسہِ حیاتِ ابدی تہِ آسہِ ہے، تَمہِ پتہٕ تہِ پھیرہو نہٕ چانہِ قربٲنی نِش أسۍ پوٚت کینٛہہ۔ مسلم بن عوسجہ چھُس ونان، مولا، تلوار سۭتۍ مرُن چھُ واریاہ آسان۔ اگر اَسہِ جسمس ٹُکرٕ ٹُکرٕ تہِ یِن کرنہٕ، پیٖنتہِ پیٖنتہِ یِن سون ماز تُلنہٕ اور تَمہِ پتہٕ یِیہِ زالنہٕ، تَمہِ پتہٕ یِیہِ آسمانس چھٔکراونہٕ، تَمہِ پتہٕ تہِ کرو نہٕ أسۍ چانہِ بیعت نِش اور چانہِ اَمہِ اطاعت نِش سرپیچی۔ أسۍ ترٛاووتھ نہٕ ژٕ تنہا۔ لہذا امام حسین علیہ الصلوۃ والسلام فخر کران پننٮ۪ن یِمن اصحابن پٮ۪ٹھ، فخر کران پننٮ۪ن یِمن انصارن پٮ۪ٹھ۔ جناب حُر تہِ اوس اکھ پوشہٕ رٕژ رٲژ منٛز، گُلمٔلِس منٛز۔ دُوٲتِس پٮ۪ٹھ اوس، آیا امام حسین علیہ السلامس کُن گژھِ کِنہٕ یزیدس کُنُے روزِ؟ مگر ییٚمہِ ساتہٕ تٔمِس پننہِ گۄنہُک احساس چھُ گژھان، ییٚمہِ ساتہٕ تٔمِس یہِ پنُن مقصد روشن چھُ گژھان، صبح عاشورہ پننِس فرزندس تہٕ پننِس غلامس ونان، دپان چھُ، بہٕ چھُس یژھان امام حسین علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز گژھُن، مگر مےٚ چھُ پتہ، یہِ سٲلِم مُصیبت آو امامس میانہِ سۭتۍ۔ یہِ سٲلِم مسلہٕ یُس زن امام حسین علیہ الصلوۃ والسلام یِمن مُصیبتن منٛز ہٮ۪نہٕ آو، سُہ آو میانہِ سۭتۍ۔ مگر بہٕ چھُس یژھان، بہٕ گوٚژھُس أکِس غلام سٕنٛدۍ پٲٹھۍ امام حسین علیہ السلامس برونٛہہ کُن گژھُن۔ لہذا کٔرِو میانٮ۪ن گُلٮ۪ن رز، یِمن میانٮ۪ن اتھن کٔرِو رز، بہٕ گوٚژھُس رز گٔنٛڈِتھ امامس نِش حٲضِر گژھُن۔ تَمہِ پتہٕ چھُ دوٚیِم خواہش کران، بہٕ چھُس نہٕ ہٮ۪کان، بہٕ ہٮ۪کہٕ نہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس چہرے مبارکس کُن وٕچھِتھ، لہذا میانٮ۪ن أچھن تھٲیِو پٔٹ گٔنٛڈِتھ، بہٕ گوٚژھُس پٔٹ گٔنٛڈِتھ مولاہس برونٛہہ کُن گژھُن۔ بہٕ ہٮ۪کہٕ نہٕ تٕہنٛزن أچھن منٛز أچھ ترٛٲیِتھ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ مولاہس پننہِ أچھ ترٛٲیِتھ کِہیٖنۍ۔ لہذا ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلامس برونٛہہ کُن یِوان چھِ، نزدیٖک یِوان چھِ، امام چھِ پننٮ۪ن یِمن اصحابن ونان، نیٖرِو پننِس مہمانس کٔرِو۔ امام حسین علیہ الصلوۃ والسلام پننٮ۪ن یِمن شُرٮ۪ن ونان، پننہِ حضرت عباس علیہ السلامس، حضرت علی اکبر علیہ السلامس، دپان چھُکھ، نیٖرِو پننِس أمِس مہمانس کٔرِو استقبال۔ مگر کِتھ کٔنۍ چھِ استقبال کران؟ ییٚمہِ ساتہٕ حضرت حُر یِوان چھِ، مولا سٕنٛدٮ۪ن قدمن پٮ۪وان چھِ، مولا، مےٚ ٲس نہٕ پتہ یِم حالات گژھن ییٖتیٛاہ خراب، مولا، مےٚ ٲس نہٕ پتہ یِم حالات گژھن ییٖتیٛاہ یتھ حدس تانٮ۪تھ۔ مولا، بہٕ چھُس یژھان معٲفی، مولا، بہٕ چھُس یژھان بخشٲیش، مولا، بہٕ چھُس یژھان شفاعت۔ امام حسین علیہ الصلوۃ والسلام چھِ تٔمۍ سُنٛد سُہ توبہٕ قبوٗل کران، مگر حُر امام حسین علیہ السلامس ونان، دپان چھُس، مولا، بہٕ چھُس یژھان، بہٕ گوٚژھُس ساروی کھۄتہٕ برونٛٹھ قربان گژھُن۔ امام حسین علیہ السلام چھُ تٔمِس دِوان اجازت، مگر حُرس چھُ اکھ خیال یِوان، تٔمِس چھُ اکھ خیال یِوان کہِ میون فرزند تہِ چھُ مےٚ سۭتۍ۔ پننہِ جایہِ چھُس خیال یِوان، امام حسین علیہ الصلوۃ والسلامس چھِ پننِس فرزند سُنٛد، حضرت علی اکبر علیہ السلام سُنٛد داغ وٕچھُن۔ لہذا اگر بہٕ پنُن جان گۄڈٕنیتھٕے قربان کرٕ، شاید میٲنِس نیٚچوِس ما بدلہِ نیت، یہِ ما نیرِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ لشکر منٛز نٮ۪بر۔ لہذا چھُ پننِس نیٚچوِس ونان، دپان چھُس، میانہِ گوٚبرٕ، بہٕ چھُس یژھان تِتھے کٔنۍ، یِتھ کٔنۍ زن امامس پننِس فرزند سُنٛد داغ چھُ وٕچھُن، بہٕ تہِ چھُس یژھان چون داغ وٕچھُن۔ میانہِ برونٛٹھ گژھ ژٕے جنگس منٛز، میانہِ برونٛٹھ گژھ ژٕے یِمن مقابل، یزیدین مقابل کرنہِ۔ عزیزو، جناب حُر پننِس نیٚچوِس سوزان، پننہِ جوان فرزندس سوزان۔ یہِ ہیٚکہِ سُے احساس کٔرِتھ، ییٚمِس زن جوان فرزند آسہِ، ییٚمۍ زن فرزند آسہِ بوٚڑ کوٚرمُت، ییٚمۍ زن فرزند آسہِ روٚچھمُت، ییٚمۍ زن جوان آسہِ پولمُت، سُے زانہِ قدر أمِس جوان سٕنٛز، سُے زانہِ قدر أمِس فرزند سٕنٛز، کہِ کِتھ کٔنۍ چھُ یہِ پننہِ اجازتہٕ سۭتۍ سوزان أمِس میدانِ کارزارس منٛز۔ پتہ چھس نہ أمِس چھِ قربٲنی دِنۍ، تُہنٛدِس جنازس یِن ٹُکرٕ ٹُکرٕ کرنہٕ۔ عزیزو، ییٚمہِ ساتہٕ جناب حُر پننِس أمِس فرزندس سوزان چھِ میدانِ کربلاہس کُن، واریاہن یزیدی فوجن چھِ یہِ وۄسلہِ نار کران، مگر اکھ وقت چھُ واتان، ییٚمہِ ساتہٕ یہِ صدا چھُ دِوان، اے میانہِ بابہٕ، مےٚ کوٚرُے پنُن جان فدا پننِس مولاہس پٮ۪ٹھ، مےٚ کوٚرُے پنُن جان قربان پننِس مولاہس پٮ۪ٹھ، وَلہٕ میٲنِس مدتس یہِ۔ دپان جناب حُر چھُ برونٛٹھ برونٛٹھ دوران، امام حسین علیہ الصلوۃ والسلام چھُ تھر رلُن خٲطرٕ پتھ رلُن نیران۔ ییٚمہِ ساتہٕ میدانس منٛز چھُ واتان، ییٚمہِ ساتہٕ میدانس منٛز جناب حُر سٕنٛدِس اتھ فرزند سٕنٛدِس اتھ جنازس پٮ۪ٹھ واتان چھِ، امام حسین علیہ الصلوۃ والسلام چھِ أمِس وَنان، دَپان چھِس، اے حُر، ژٕ ہٮ۪کہٕ ہن پنُن جنازٕ تُلِتھ، پننِس گوٚبرٕ سُنٛد جنازٕ تُلِتھ کینٛہہ، دِ مےٚ اجازت، بٕے تُلن۔ امام حسین علیہ الصلوۃ والسلام چھُ کوٗشِش کران، مگر جناب حُر چھُس وَنان، اے مولا، بہٕ تُلن پننِس فرزند سُنٛد جنازٕ تُلہٕ بہٕ پانے، پننِس فرزند سُنٛد جنازٕ تُلہٕ بہٕ پانے۔ امام حسین علیہ السلام چھُس وَنان، دَپان چھُس، اے حُر، اے حُر، ییٖتِس کالس حسین زِندٕ چھُ، ییٖتِس کالس دی نہٕ سُہ أکِس مٲلِس پننِس فرزند سُنٛد جنازٕ تُلنہٕ۔ مگر جناب حُر آسہِ ہا سونٛچان، أسۍ وَنوس، مولا، مولا، ژٕ چھُکھ وٕنکیٚنَس زِندٕ، ژٕ چھُکھ وٕنکیٚنَس حیات، ژٕ چھُکھ وٕنکیٚنَس جناب حُرس تھر رٔٹِتھ، ژٕ چھُکھ وٕنکیٚنَس جناب حُرس تسلا دِنہٕ خٲطرٕ۔ جناب حُرن کوٚر پنُن فرزند قربان، مگر سُہ وقت کر یاد، ییٚمہِ ساتہٕ جناب علی اکبر علیہ السلام جان کٔرِتھ فدا، علیک منی سلام یا ابا عبداللہ، ژےٚ دی صدا، ژٕ دورکھ۔ ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام پننِس علی اکبر سُنٛد جنازٕ یژھان تُلُن، مگر چھُنہٕ ہٮ۪کان تُلِتھ۔ بنی ہاشمہٕ کٮ۪ن بچن دِوان صدا، اے بنی ہاشمہٕ کیو بچو، مےٚ چھُ پننِس جناب اکبر سُنٛد جنازٕ تُلُن، وَلہٕ مےٚ دِیِو مدد۔ اگر نہٕ تکلیف گژھِ، اکھ اکھ نٔر تُلزیو سٲری، علی سۭتۍ ٲسۍزیو برزبان۔ علی اکبر ناوس دیادٕ وۄدنس علی اکبر بۄدرو۔ مگر کیٛاہ وَنہِ أمِس جوانس؟ درٛے چھُ علی اکبرٕنۍ۔ اگر وۄکھُل کوٚرُن، مےٚ سۭتۍ ٲسِو سٲری پرناوان۔ کٔرِو حضرت علی اکبرس للوانا۔ ہو میانہِ۔ پترو مےٚ برونٛہہ۔ کیٛاہ کوٚر پوٚترٕ دادِ حضرت امام حسین علیہ الصلوۃ والسلام؟ اوس امام وتہِ وتہِ۔ کربلا سٕنٛدِ دۄکھٕ لدٕ پانو۔ ییٚلہِ اوس کربلا۔ ہاے بیمارِ کربلا اوس کربلا۔ کیٛاہ اوس ودان؟ ییٚلہِ پوٚپھٕ دے۔ آے مرگو ییٚلہِ۔ سۄ کیٛاہ ٲس کران؟ اوس پانو سۄ میٲنۍ پۄپھ دٮ۪د پھِرٕ۔ جناب، سیدا، سیدا، بیٚیہِ وَنَس بہٕ۔ دِوان۔ ہے سیدا، أسۍ چھِ وٕنکٮ۪س تہِ دِوان صدا۔ عباس بایو نہ من۔ سٲری تھاوان تعظیٖم چھُ۔ سٲری گژھن دٲرِتھ۔ یہِ چھا آٹومیٹِک یا؟ سٮ۪ٹھاہ مُصیٖبت۔ سٮ۪ٹھاہ مُصیٖبت خواب کوٚر مےٚ بٲے دۄکھن۔ آبو وۄتھان تٔچ سَے۔ شامچن وطن حِصہٕ آو سٮ۪ٹھاہ مُصیٖبت۔ خواب کوٚر مےٚ بٲے دۄکھن۔ آبو پکان تٔچ سَے۔ چھم ظُلم لارسی کیٛاہ روٚٹمُت چھُ شٲمِیَن۔ بابو پکان تٔچ سَے۔ وۄنۍ شامچن وطن۔ وٕنکٮ۪ن چھِ جناب زینب۔ ظُلم لارسی روٚٹمُت چھُ شٲمِیَن۔ بابو پکان تٔچ سَے۔ شامچن وطن۔ لۄکچار باب اوسُم، اوسُم دِل پھلان۔ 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 ییٚمہِ ساتہٕ بوسہٕ اوسُم میٛانٮ۪ن گُلٮ۪ن دِوان۔ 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 تِمنٕے گُلٮ۪ن کٔڑِتھ رس پھِروان چھُ بازرن۔ پکان تٔچ سَے وۄنۍ شامچن۔ تِمنٕے گُلٮ۪ن کٔڑِتھ رس پھِروان چھُ بازرن۔ بابو پکان تٔچ سَے وۄنۍ شامچن۔ تِمنٕے گُلٮ۪ن کٔڑِتھ رس پھِروان چھُ بازرن۔ بابو پکان تٔچ سَے وۄنۍ شامچن وطن۔ ییٚمہِ سٕنٛز اُمید ٲسٕم ییٚلہِ پیوم سُہ پٮ۪ٹھ فراق۔ ییٚمہِ سٕنٛز اُمید ٲسٕم ییٚلہِ پیوم سُہ پٮ۪ٹھ فراق۔ ییٚمہِ سٕنٛز پنُن کٔری دفن۔ پتہ نہٕ لٔجسے وۄنۍ شامچٮ۪ن وقتن۔ وۄتھ تور وارٕ وارٕ۔ اسہِ تُہُنٛد کٔری دفن۔ بابو پتہ نہٕ لٔجسے وۄنۍ شامچٮ۪ن وقتن۔ ییٚمِس منٛز اُمید ٲس، ییٚلہِ قومس پٮ۪ٹھ تُلاتھ۔ ییٚمِس منٛز اُمید ٲس، ییٚلہِ قومس پٮ۪ٹھ تُلاتھ۔ حُکمُن امام کُلہِ اوس سۄمبران عباس علی۔ حُکمُن امام کُلہِ اوس سۄمبران عباس علی۔ وۄتھ تور وارٕ پایو، اسہِ تُہُنٛد کٔری دفن۔ بابو پتہ نہٕ لٔجسے وۄنۍ شامچٮ۪ن وقتن۔ رٲوٕم سکیٖنہٕ درٛایس، ژھارٮ۪ن بہٕ وُنہِ دِوان۔ رٲوٕم سکیٖنہٕ درٛایس، ژھارٮ۪ن بہٕ وُنہِ دِوان۔ انہِ گٹہِ وُچھُم ستم ٲس، دٮ۪دِ فاطمس ونان۔ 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 کھٮ۪تہٕ دِوان ٲسٕس رخسار کٮ۪ن ژھۄپن۔ بابو پتہ نہٕ لٔجسے وۄنۍ شامچٮ۪ن وقتن۔ دٮ۪دٕ مےٚ دِوان ٲسٕس رخسار کٮ۪ن ژھۄپن۔ بابو پتہ نہٕ لٔجسے وۄنۍ شامچٮ۪ن وقتن۔ تمہِ ساتہٕ باب ییٖزٮ۪م دربار شامسٕے منٛز۔ تمہِ ساتہٕ باب ییٖزٮ۪م دربار شامسٕے منٛز۔ استاد ییٚلہِ بہٕ آسَے تتہِ خاص عامسٕے منٛز۔ استاد ییٚلہِ بہٕ آسَے تتہِ خاص عامسٕے منٛز۔ تتہِ غٲر زان دپن ما زِندٕ کانٛہہ چھُ ما یِمن۔ بابو پتہ نہٕ لٔجسے وۄنۍ شامچٮ۪ن وقتن۔ تتہِ غٲر زان دپن ما زِندٕ کانٛہہ چھُ نا یِمن۔ بابو پتہ نہٕ لٔجسے وۄنۍ شامچٮ۪ن وقتن۔ پرٛژھِ ما یزید زینب از کتہِ عباس روٗدُے۔ پرٛژھِ ما یزید زینب از کتہِ عباس روٗدُے۔ کیٛاہ شام سۭتۍ چھُے نا کِنہٕ کربلاہس روٗدُے؟ کیٛاہ شام سۭتۍ چھُے نا کِنہٕ کربلاہس روٗدُے؟ پرٛژھوا یزید زینب، از کتہِ عباس روٗدُے؟ پرٛژھوا یزید زینب، از کتہِ عباس روٗدُے؟ کیٛاہ شامس کربلاہس موٗدُے؟ کیٛاہ شامس تہِ چھُے نا کِنہٕ کربلاہس موٗدُے؟ کیٛاہ شامس تہِ چھُے نا کِنہٕ کربلاہس موٗدُے؟ کیٛاہ شامس تہِ چھُے نا کِنہٕ کربلاہس موٗدُے؟ مُشروومَے علیَس وَتہٕ چھے وُچھان وَن۔ آیو پتہ نہٕ کٔژسٕے وۄنۍ شام چٮ۪ن وَتَن۔ مُشروومَے علیَس وَتہٕ چھے وُچھان وَن۔ آیو پتہ نہٕ کٔژسٕے وۄنۍ شام چٮ۪ن وَتَن۔ بابو پتہ نہٕ کٔژسٕے وۄنۍ شام چٮ۪ن وَتَن۔ فریاد از قتل حسین، بیداد از قتل حسین۔ یا امام مظلوم بے کس، سیٚکہِ پٮ۪ٹھ تنہا تریشہِ ہوٚت۔ یا حسین، یا حسین، یا حسین، یا حسین۔ مظلوم امام حسین۔ یا حسین، یا حسین۔ سیٚکہِ پٮ۪ٹھ امام حسین۔ یا حسین، یا حسین۔ تنہا امام حسین۔ یا حسین، یا حسین۔ بے کفن امام حسین۔ یا حسین، یا حسین۔ مظلوم امام حسین۔ یا حسین، یا حسین۔ یا حسین، یا حسین۔ یا حسین، یا حسین۔ مظلوم امام حسین۔ یا حسین، یا حسین۔ یا حسین، یا حسین۔ یا حسین، یا حسین۔ یا حسین، یا حسین۔ یا سکینہ، یا عباس، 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 یا سکینہ، یا عباس۔ کیُتھ چاکھ ووت بیٖبی زینبن۔ کیُتھ چاکھ ووت بیٖبی زینبن۔ کیُتھ چاکھ ووت بیٖبی زینبن۔ وار وار بایو دلیل۔ وار وار بایو دلیل۔ صلی اللہ علیہ۔ صلی اللہ علیہ۔